السلام علیکم بچو۔ بچو، آز چھُ تٲریٖخ 17 مئی 2020 تہٕ آز چھُ سون موضوع ناوت تہٕ ناوتٕکۍ قٕسم۔ اَمہِ برونٛٹھ پَرے أسۍ ناوت تہٕ بیٚیہِ ناوتٕکۍ کینٛہہ قٕسم چھِ اَسہِ اَمہِ برونٛٹھ تہِ پٔرۍمٕتۍ۔ گوٚو آز تہِ اَکھ کَرو أسۍ پٔتِم، وَنہٕ بہٕ تۄہہِ بیٚیہِ اَکہِ پھِرِ دِمہٕ بہٕ تۄہہِ زان پٔتِم، یہِ اَسہِ پَتہٕ کَنہِ پٔتمہِ لَٹہِ پَریو، تہٕ بیٚیہِ وَنہٕ بہٕ تۄہہِ بیٚیہِ تہِ کینٛہہ ناوتٕکۍ قٕسم۔ بچو، پٔتمہِ لَٹہِ تہِ پَریو اَسہِ گرٛنٛز حِساب ناوتٕکۍ قٕسم۔ یعنی پٔتِم دۄہ وَنیو مےٚ تۄہہِ کہِ گرٛنٛز حِساب چھُ ناوت دۄیو طریٖقو استعمال سَپدان، یعنی دۄیہِ طریٖقہٕ استعمال سَپدان۔ ناوت، یعنی یہِ چھُ ناوت، یہِ چھُ کران، یہِ چھُ گژھان دۄیو طریٖقہٕ استعمال، اَکھ گوٚو وٲحد ناوت، بیٚیہِ گوٚو جمع ناوت۔ وٕچھ أسۍ وٲحد ناوت کیٛاہ گوٚو تہٕ جمع ناوت کیٛاہ چھُ۔ وٲحد ناوت، وٲحد ناوت گوٚو سُہ ناوت یُس صرف أکِس شخصَس، چیٖزَس یا جایہِ مُتعلِق باوَتھ کَرِ۔ یِتھ کٔنۍ تۄہہِ مےٚ بچو تَمہِ دۄہ تہِ چھُ ووٚنمُت کہِ وٲحد ناوت گوٚو صرف یُس أکِس شخصَس، أکِس چیٖزَس یا أکِس جایہِ کَرِ رِپرٛزَنٛٹ، یا أکِس شخصَس مُتعلِق وَنہِ کینٛہہ، أکِس چیٖزَس مُتعلِق وَنہِ کینٛہہ، أکِس جایہِ مُتعلِق وَنہِ کینٛہہ، مگر صرف أکِس، صرف یہِ چھِ منٛز تھاوان یاد صرف اَکھ چیٖز، مطلب وٲحد گوٚو صرف اَکھ۔ أکِس چیٖزَس مُتعلِق کَرِ باوَتھ، أکِس اِنسانَس مُتعلِق کَرِ باوَتھ، أکِس شخصَس مُتعلِق کَرِ باوَتھ، أکِس چیٖزَس مُتعلِق کَرِ باوَتھ، أکِس کُنہِ اوزارَس مُتعلِق کَرِ باوَتھ، ٹھیٖک چھا؟ مثلاً وَنہٕ بہٕ تۄہہِ، مثلاً مِثال سۭتۍ سَمجھاو بہٕ تۄہہِ، اَل گوٚو اَکھ چیٖز، بوٚٹھ، ٹھیٖک، گوٚو اَکھ بوٚٹھ، پوٚژھ گوٚو اَکھ پوٚژھ، وغیرہ وغیرہ بیترِ، ہاں؟ آو سَمجھ؟ اَمہِ پَتہٕ وٕچھو أسۍ جمع ناوُت، جمع ناوُت کیٛاہ گوٚو؟ جمع ناوُت گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ چیٖزَن، نفرَن یا جایَن ہٕنٛز باوَتھ کَرِ۔ یِتھ کٔنۍ تۄہہِ مےٚ بچو تَمہِ دۄہ تہِ چھُ ووٚنمُت کہِ جمع ناوُت گوٚو یُس زَن واریاہَن چیٖزَن، واریاہَن اِنسانَن، واریاہَن نفرَن، واریاہَن جایَن ہٕنٛز، یِمَن مُتعلِق باوَتھ کَرِ۔ یِتھ کٔنۍ تۄہہِ مےٚ تَمہِ دۄہ چھُ ووٚنمُت کہِ اَکہِ کھۄتہٕ زیادٕ چیٖز ییٚلہِ اَکہِ کھۄتہٕ زیادٕ چیٖز یا اَکہِ کھۄتہٕ زیادٕ اِنسان یُس یَتھ مُتعلِق باوَتھ کَرِ، تہٕ اَتھ چھِ أسۍ وَنان جمع ناوُت۔ ییٚلہِ أسۍ یِمَن مُتعلِق باوَتھ کَرو، اَتھ چھِ أسۍ وَنان جمع ناوُت۔ بیٚیہِ اَکہِ پھِرِ وَنو تۄہہِ، تھٲیِو تُہۍ وارٕ یاد، جمع ناوُت کیٛاہ گوٚو؟ جمع ناوُت گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ چیٖزَن، نفرَن یا جایَن ہٕنٛز باوَتھ کَرِ، یعنی یُس باوَتھ کَرِ اَکہِ کھۄتہٕ زیادٕ چیٖزَن۔ مثلاً، وۄنۍ وَنے مےٚ تۄہہِ، اَل گٔے اَکھ، یِم گٔے اَلہٕ، اَلہٕ گٔے واریاہ، بوٚٹھ گوٚو اَکھ، ہُہ اوس بوٚٹھ ووٚنمُت تۄہہِ وٲحد ناوَس منٛز بوٚٹھ، تہٕ اَمیُک جمع ناوُت کیٛاہ چھُ؟ بٔٹھۍ۔ یعنی بٔٹھۍ گٔے واریاہ بٔٹھۍ، اَلہٕ گٔے واریاہ اَلہٕ، بوٗنہِ، بوٗنہِ تہِ گٔے واریاہ بوٗنہِ۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ وٕچھو أسۍ ٹاٹھیو بچو، یُس اَسہِ آزُک ٹاپِک چھُ اَصلی، آزُک موضوع چھُ، سُہ گوٚو جِنسہٕ لحاظ ناوتٕکۍ قٕسم۔ تہٕ جِنسہٕ لحاظ وٕچھو أسۍ، جِنسہٕ لحاظ چھِ ناوتٕکۍ زٕ قٕسم۔ کٔژ قٕسم چھِ بچو؟ زٕ قٕسم۔ یعنی ناوُت یُس چھُ، یُس أسۍ جِنسہٕ لحاظ چھِ یہِ اَتھ زٕ قٕسم۔ اَکھ گوٚو نر ناوُت، بیٛاکھ گوٚو مادٕ ناوُت۔ نر ناوُت تہٕ مادٕ ناوُت۔ اِنٛگلِش پٲٹھۍ چھِ وَنان ماسکُلاین تہٕ فیمِناین۔ یعنی نر ناوُت کیٛاہ گوٚو؟ نر ناوُت گوٚو سُہ ناوُت یُس سُہ زُو زٲژَن مُتعلِق منٛز خٲصیت ہایہِ۔ کیٛاہ گوٚو؟ یُس زُو زٲژَن منٛز خٲصیت ہایہِ، یُس کینٛہہ خٲصیت ہایہِ، یعنی پرٛٮ۪تھ کُنہِ زُو زٲژ چھِ کینٛہہ نَتہٕ کینٛہہ خٲصیت آسان۔ خٲصیت چھِ آسان، یعنی نر خٲصیت، مادٕ خٲصیت، یعنی تُہۍ چھِو ساینَس منٛز تہِ پَران، جیٖنٕز چھِ آسان، male genes, female genes, male chromosomes, female chromosomes. یِتھَے کٔنۍ چھُ یہِ، یہِ چھُ کَران یَتھ منٛز نر ناوُت، یہِ چھُ کَران أمۍ سٕنٛدِ جِنسہٕ مُتعلِق أمۍ سٕنٛز باوَتھ۔ یعنی نر ناوُت کیٛاہ گوٚو؟ سُہ ناوُت یُس زُو زٲژَن منٛز خٲصیت ہایہِ، یعنی یہِ چھُ ہاوان جِنسی خٲصیت کٲنٛسہِ ہٕنٛز۔ مثلاً، کَٹھ، کیٛاہ چھُ؟ کَٹھ، کَٹھ کیٛاہ چھُ؟ میل۔ ٹھیٖک چھا؟ دانٛد، یہِ تہِ چھُ میل۔ کۄکُر، کۄکُر تہِ گوٚو، یعنی یہِ چھُ ہاوان کہِ یہِ ہسا چھُ کۄکُر، یہِ چھُنہٕ مادٕ کِہیٖنۍ، یہِ چھُ نر۔ یعنی کَٹھ تہِ گوٚو نر، دانٛد تہِ گوٚو نر، کۄکُر تہِ گوٚو نر۔ یعنی بیٚیہِ باقی باقی وغیرہ، یعنی ماسوٗ، یہِ تہِ چھِ یِوان أتھۍ منٛز۔ یِتھَے کٔنۍ چھِ یِوان مام، ٹھیٖک چھا؟ یہِ وَنو أسۍ، مطلب، رِزٔرِو۔ یِتھَے کٔنۍ چھِ پرٛٮ۪تھ کُنہِ چیٖز، پرٛٮ۪تھ کُنہِ یُس أسۍ زُو زٲژ چھِ، اَتھ منٛز اگر أسۍ سَنو، اَتھ پرٛٮ۪تھ کُنہِ منٛز چھُ نر تہٕ مادٕ۔ اللہ تعالیٰ ہَن تھٲومٕژ یِمَن خٲصیت، رۄبَن، رب العزتَن دِژمٕژ یِمَن اَکھ خٲصیت بخشمٕژ نر تہٕ مادٕ۔ ٹھیٖک چھا؟ یہِ اوس نر۔ وۄنۍ چھُ أسۍ بیٛاکھ خٲصیت، یہِ گوٚو مادٕ ناوُت۔ کیٛاہ گوٚو؟ مادٕ ناوُت۔ یعنی جِنسہٕ لحاظ چھُ ناوُت، جِنسہٕ لحاظ چھُ ناوُت، یعنی ناوتٕکۍ زٕ قٕسم، نر ناوُت پوٚر اَسہِ، وۄنۍ چھُ اَسہِ مادٕ ناوُت۔ مادٕ ناوُت گوٚو سُہ ناوُت یُس زُو زٲژَن منٛز خٲصیت ہایہِ۔ یعنی یہِ تہِ گوٚو، یعنی مادٕ ناوُت سُہ ناوُت یُس زُو زٲژَن منٛز مادٕ خٲصیت ہایہِ۔ کیٛاہ ہایہِ؟ مادٕ خٲصیت ہایہِ۔ نر ناوُت گوٚو یُس نر خٲصیت ہایہِ، تہٕ مادٕ ناوُت گوٚو یُس مادٕ خٲصیت ہایہِ۔ مثلاً، گٔب۔ گٔب چھُ تۄہہِ پانَس پَتہ، ٹھیٖک چھا؟ کۄکُر، کۄکَر، کۄکُر گوٚو اَکھ، سُہ گوٚو نَر تہٕ کۄکَر، کۄکَر کیٛاہ گژھِ؟ مادٕ۔ دانٛد گوٚو نَر تہٕ گاو کیٛاہ گٔے؟ گاو گٔے مادٕ، یعنی ماس بیترِ گٔے وغیرہ وغیرہ، ٹھیٖک چھا؟ یعنی مثلاً تُہۍ تھٲوِو یاد کہِ گٔب یہِ تہِ چھِ یِوان یَتھ منٛز، مطلب مادَس منٛز، تہٕ کۄکَر تہِ چھِ یِوان مادَس منٛز، گاو تہِ چھِ یِوان مادَس منٛز، ماس تہِ چھِ یِوان، ماس تہِ چھِ یِوان، یہِ ماس تہِ چھِ یِوان مادَس منٛز تہٕ بیٚیہِ بیترِ۔ ٹھیٖک، وۄنۍ کیٛاہ تھوٚو تۄہہِ یاد؟ بیٚیہِ پھِرِ وَنو تۄہہِ، نَر ناوُت کیٛاہ گوٚو؟ نَر ناوُت گوٚو سُہ ناوُت، یعنی یُس زُو زٲژَن منٛز نَر خٲصیت ہاوِ۔ کیٛاہ ہاوِ؟ نَر خٲصیت ہاوِ یا خٲصیت ہاوِ۔ ٹھیٖک چھا؟ تہٕ مادٕ ناوُت کیٛاہ گوٚو؟ مادٕ ناوُت گوٚو سُہ ناوُت یُس زُو زٲژَن منٛز مادٕ خٲصیت ہاوِ۔ ٹھیٖک چھا؟ تہٕ گوٚبریو، بَچو، گَرِ روٗزِو، سلامت روٗزِو، تہٕ أتھۍ سۭتۍ گژھٕ بہٕ تۄہہِ نِش رۄخصت۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔